اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو، Class third, subject Kashmiri, date 10/9/2020۔ Topic چھُ یِمن لفظن کٔرِو اچھر باگے۔ چونکہ اَسہِ چھُ ایڈِشن تھوٚومُت، یہِ چھُ تٔتھۍ منٛز۔ سمجھ چھُوا یِوان؟ اچھر باگے مطلب گوٚو، اَسہِ لیوٚکھمُت چھُ جاناوار۔ یہِ کِتھ پٲٹھۍ چھُ لیکھُن ہیٚچھو۔ جیٖم، الف، نوٗن گوٚو جانا، واو تھٲیزیو۔ جیٖم، الف، نوٗن، الف گوٚو جانا۔ واو الف وار گوٚو جاناوار۔ سمجھ چھُوا یِوان؟ اچھر باگے چھِ أتھۍ وَنان۔ پَتہٕ چھُ بیٛاکھ ناماوار۔ نوٗن، الف، میٖم، الف گوٚو ناما، واو، الف، رے گوٚو وار، گوٚو ناماوار۔ سمجھ آوا؟ شاباش۔ پَتہٕ چھُ گوٚبرو بیٛاکھ قداوار۔ کاف، دال، الف گوٚو قدا۔ کاف، دال، الف گوٚو قدا۔ واو، الف، رے گوٚو وار، گوٚو قداوار۔ پَتہٕ چھُ احترام گوٚبرو۔ احترام اچھر باگے چھِ یِتھ پٲٹھۍ کَرٕنۍ۔ الف، کھاے، تے، رے۔ وارٕ بوٗزِو۔ الف، کھاے، تے، رے، میٖم گوٚو احترام۔ اَمہِ پَتہٕ چھُ ایجاد۔ الف، یی، جیٖم، الف، دال گوٚو ایجاد۔ سمجھ آوا؟ آز گوٚو تۄہہِ یُتُے، اللہ تعالیٰ تھایو وارٕ۔